کر بنٛد، کر بنٛد۔ او، کر بنٛد۔ Welcome back, this is Rauf. I am back with another video. اور آج کے ویڈیو میں ہم نے سوشل ایکسپیریمنٹ رکھا ہے۔ کرنا کیا ہے، یہ جو بٹوا ہے اس کو ہم پھینک دیں گے، کسی فٹ پاتھ پہ رکھیں گے، اور وہاں سے جب پبلک جائے گی تو وہ اس بٹوے کو اٹھا کر کیا ہمیں واپس دے گی؟ آج کا ہمارا یہی سوشل ایکسپیریمنٹ ہے۔ تو میرے ساتھ آج میرے ساتھی، ایک اور ساتھی ہے حنان بھائی، وہ کچھ بتانا چاہتے ہیں۔ جی حنان بھائی۔ مزہ آنے والا ہے آج ویڈیو میں، مزہ، لیکن ویڈیو کو پورا دیکھو گے تبھی تو بہت مزہ آنے والا ہے ویڈیو میں۔ اور ساتھ میں ہمارے چینل کو ضرور سبسکرائب کیجیے اور اس ویڈیو کے نیچے لائک، شیئر اور کمنٹ بھی کرنا۔ بھائی، کریں گے۔ تو چلیے، ویڈیو کو انجوائے کرتے ہیں۔ بھائی، کریں گے، سبسکرائب کریں گے۔ سو چلو، پرس تو ہم نے چھوڑ دیا ہے نیچے، تو ابھی دیکھتے ہیں کہ کون اٹھانے والا ہے اور کیا ہونے والا ہے آگے۔ کیوں حنان، حنان؟ شُکریہ، شُکریہ جناب، شُکریہ۔ ویسے وۄنۍ رُکِو تُہۍ۔ ویسے، پٔزۍ پٲٹھۍ چھُو تۄہہِ نفر؟ چلو، اَصٕل گوٚو، واریاہ اَصٕل، واریاہ بہتریٖن۔ ویسے وۄنۍ اوس یہِ یَپٲرۍ پرٛینٛک چلان نا، وۄنۍ کٔرِو ہاے اَکھ اُکُن۔ شاباش۔ Thank you. میرے کو یار فوٹو کھینچو نا یار، مزہ والا فوٹو کھینچنا میرے کو، ٹھیک ہے؟ میرے کو مزہ والا فوٹو کھینچنا، ٹھیک ہے؟ فوکس تو أمِس پٮ۪ٹھ، فوکس تو أمِس پٮ۪ٹھ۔ میرے کو مزہ والا فوکس، ٹھیک ہے؟ فوکس۔ کیٛاہ سا انکل؟ او، کیٛاہ دٔلیٖل سر؟ کیٛاہ دٔلیٖل؟ یَتھ منٛز کیٛاہ، یہِ کٔمِس پیوٚو بٔٹوٕ؟ خبر کیٛاہ۔ تۄہہِ کَتٮ۪ن تُلوٕ یہِ؟ مےٚ چھُ پَنُن بٔٹوٕ أکِس اَنٛدَس۔ اَتھ منٛز کیٛاہ چھُ؟ کیش ویش نا؟ کارڈ کٔرِو چیک۔ آ، کارڈ کٔرِو چیک۔ ؤلِو، ؤلِو، بہٕ دِمو نہٕ تۄہہِ۔ تۄہہِ چھُوا کوٚڑمُت؟ محمد حنان پنڈت۔ محمد حنان۔ ییٚمِس کیٛاہ سا چھُ ایڈریس؟ آسنوٗر، آسنوٗر۔ وۄنۍ کوٚت نِیِو تُہۍ؟ کوٚت نِیِو؟ اچھا، اچھا۔ تُہۍ کَتہِ چھِو روزان پانہٕ؟ أسۍ ییٚتہِ چھِ روزان۔ ییٚتی چھِوا روزان اہربل؟ اکھ سیکنڈ، اکھ سیکنڈ۔ یہِ چھُ کیمرہ یہِ لٲگِتھ اَسہِ۔ أسۍ ٲسۍ سوشل ایکسپیرمنٹ کران، ٹھیٖک چھا؟ اَسہِ دوٚپ اگر کانٛہہ بٔٹوٕ آسہِ تُلہِ، وٕچھو سُہ دِیا واپس۔ تُہۍ باسیو اَسہِ زبردست نفر۔ واریاہ، واریاہ، واریاہ اَصٕل، واریاہ اَصٕل، خۄدایَس پَتھ۔ واریاہ اَصٕل، واریاہ اَصٕل۔ رٔٹِو، رٔٹِو، کینٛہہ رٔٹِوا، کینٛہہ رٔٹِوا؟ رٔٹِو، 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 کینٛہہ چھُنہٕ پَرواے، رٔٹِو۔ سر، اے، کیمراہَس کُن کٔرِو، اَکہِ لَٹہِ کٔرِو کیمراہَس کُنَتھ ہاے۔ کیٛاہ سا انکل، ٹھیٖک ہے؟ صحت چھا ٹھیٖک؟ باقٕے گرٕ بار چھا ٹھیٖک؟ کَتہِ ٲسِو؟ کالَس پٮ۪ٹھ ہا؟ چکرَس ہا؟ اوسا مَزَے؟ چلو ٹھیٖک۔ ہے انکل، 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 ہے انکل۔ اکھ سیکنڈ۔ ژےٚ تُلتھا کینٛہہ، تُلتھا ییٚتٮ۪ن؟ بٔٹوٕ۔ یہِ پان ؤلِو۔ بٔٹوٕ تُلا۔ یہِ کٔمۍ سُنٛد چھُ بٔٹوٕ؟ مےٚ چھےٚ پَے۔ تۄہہِ کَتٮ۪ن تُلوٕ؟ یہِ کیٛاہ یہِ؟ کیٛاہ ییٚتٮ۪ن؟ تۄہہِ چھُنہٕ پَیی یہِ کُہُنٛد چھُ؟ اَدٕ تُہۍ کیٛازِ چھِو مےٚ اَتھِ دِوان؟ مےٚ اَتھِ کیٛازِ چھِو دِوان؟ تۄہہِ ووٚن ییٚتٮ۪ن تُل بَٹوٕ، اَسہِ چھےٚ پَے۔ مےٚ دوٚپ تۄہہِ ما تُلوٕ ییٚتٮ۪ن کینٛہہ؟ مےٚ تُل بَٹوٕ۔ بٔٹوٕ، یہِ چھَنہٕ پَیی یہِ کُہُنٛد چھُ؟ یہِ کارڈ حظ۔ مےٚ کیٛاہ چھُ دیُن؟ کارڈ ہا؟ کارڈ۔ تھوڑا کارڈ کَرو چیک۔ محمد حنان پنڈت۔ انکل، کیمرہ لٲگِتھ اَسہِ۔ اَسہِ چھُ کیمرہ ییٚتٮ۪ن لٲگِتھ۔ أسۍ ٲسۍ سوشل ایکسپیرمنٹ کران۔ اَسہِ دوٚپ، اگر کانٛہہ بٔٹوَس تُلہِ، خبر یِم پونٛسہٕ وٕچھِتھ ما تَملہِ تٔمۍ سُنٛد دِل۔ ٹھیٖک چھا؟ اَسہِ لَچھَن منٛز تہِ اگر وٕچھِ نا، یِم چھِنہٕ دِل اَسہِ، چھِنہٕ اَسہِ کارڈ چھِ وٕچھان۔ کارڈ چھِ وٕچھان، صحیح، صحیح۔ چلو، تُہُنٛد بے حد شُکریہ۔ تُہۍ باسیو مےٚ زبردست ایٖماندار نفر انکل۔ بے حد شُکریہ۔ اَکہِ لَٹہِ کٔرِو یَتھ کُنَتھ کیمراہَس کُن یِتھ پٲٹھۍ۔ یِتھ پٲٹھۍ کٔرِو اَکہِ لَٹہِ کیمراہَس کُن۔ ہے، کیٛاہ برادر، صحت چھا ٹھیٖک؟ آسٹریلیا کیب تھٲومٕژ دِتھ، یا؟ او بھیا، او بھیا۔ اَتھ بوز۔ اَتھ بوز۔ او، کَتھ بوز، او، کَتھ بوز، کَتھ بوز۔ او، کَتھ بوز، او، کَتھ بوز، رَٹہِ یہِ، رَٹہِ یہِ، رَٹہِ یہِ۔ ژٕ کیٛازِ ژَلان؟ ژٕ کیٛازِ ژَلان؟ ہا؟ کیٛاہ تُل ژٕ؟ کِہیٖنۍ نہٕ۔ کیٛازِ؟ ژٕ کیٛاہ وَنان مےٚ؟ پوٗتے۔ مےٚ چھےٚ باسان ژےٚ کَتہِ پوٗتے۔ ژےٚ کَتہِ؟ پیسے غایب۔ ژےٚ کَتہِ پوٗتے؟ أتھۍ منٛز ہو۔ پیسے غایب۔ پیسے غایب یار، پیسے غایب یار۔ پیسہ جو اس میں تھا وہ کدھر ہے؟ ہاں؟ پیسہ جو اس میں تھا وہ کدھر ہے؟ بولنا یار۔ ذرا یار چیک کر رہا ہے یار اس کو۔ ارے یار، تم نے تو اس میں سے پیسے بھی نکالے یار۔ یہ کیا چیز ہے؟ تم نے تو پیسے بھی اس میں سے نکالے ہیں یار۔ ہاں؟ ہمارا کیمرہ لگا ہوا ہے، دیکھو۔ کیجیے، ملتے ہیں اگلے ویڈیو میں، تب تک کے لیے بائے۔